ژےٚ چھِی جنابِ عٲلی 200 ؤری گٔمٕتۍ اَتھ گۄپھِ منٛز۔ ژٕ چھُکھا وَنان مےٚ گوٚو رٮ۪تھ؟ ژٕ چھُکھ خبر کَتھ دُنیاہَس منٛز گوٚمُت اَتھ منٛز۔ چھُ یِوان أمِس ہارونَس۔ السلام علیکم دوستو، مےٚ چھُم تُہۍ ٲسِو ٹھیٖک، تُہُنٛد یار، تُہُنٛد دوست حفیظ اللہ بیٚیہِ اَکہِ لَٹہِ بیٛاکھ اَکھ زبردست، یعنی ترٛیٚیِم قٕصہٕ شٲمِل کران، یُس یہِ عجیٖب اَکھ گۄپھا ٲس۔ اَمہِ کُے ترٛیٚیِم حصہٕ۔ آز وَنہٕ بہٕ یَتھ دٔلیٖل منٛز، اَتھ منٛز کیٛاہ سَپدیو، کیٛاہ بَنیو أمِس ہارونَس۔ تہٕ پٔتمہِ منٛز ووٚنوٕ تۄہہِ مےٚ، یُس یہِ ہارون اوس، یہِ ہسا اوس أکِس کُلِس تَل، أمِس ہسا لٔج اَتہِ راتھ۔ راتھ گٔژھِتھ گٔے أمِس یہِ نظرِ زِ بۄنہٕ کَنہِ ہسا چھِ شُرۍ بیٹَس گِنٛدان۔ یہِ اوس تھوڑا چھمپَس پٮ۪ٹھ، أمِس اوس پہاڑَس پٮ۪ٹھ أتھۍ یِوان۔ بۄنہٕ ہسا چھُ گام اَکھ، اَتھ منٛز ہسا چھِ شُرۍ بیٹَس گِنٛدان، اَتہِ ہسا چھُ گام۔ یہِ چھُ أتھۍ وٕچھان۔ تَتہِ پٮ۪ٹھ کیٛاہ سَپدے کٲم؟ یہِ چھُ وۄنۍ أتھۍ خیالَس زِ بہٕ وَسہٕ اَتھ گامَس منٛز۔ بہٕ کَرٕ اَتہِ کھوج دَو، اَتہِ یی مےٚ کانٛہہ تیُتھ ذٔریعہٕ زِ تَمہِ مٲنٛتھرِ ہُنٛد کانٛہہ ذٔریعہٕ یی مےٚ، یہِ مٲنٛتھٕر کَتہِ کَماوٕ بہٕ ییٚتہِ؟ تہٕ دٮ۪و اَتہِ یی مےٚ کانٛہہ تیُتھ کانٛہہ نفرا أتھۍ، یا یِمَے وَننٮ۪م زِ ییٚتہِ کیٛاہ دٔلیٖل چھِ۔ تہٕ کٲمہ سَپدے، یُتھُے وۄنۍ یہِ اَتھ پہاڑَس بۄن چھُ وَسان، اَتھ چھمبَس بۄن چھُ وَسان، اَتھ گامَس کُن أمِس پیوٚو وَتہِ خیال۔ دوٚپُن، پانا کوٚت چھُکھ پَکان؟ یہِ ما چھِ بیٚیہِ کَتھ ژَلان؟ اَہن سا، دۄہلہِ چھُنہٕ یہِ گام یِوان مےٚ أتھی۔ تہٕ وٕنکٮ۪س کیٛازِ چھُ مےٚ راتھ کیُتھُے یہِ أتھی یِوان؟ کینٛہہ نَتہٕ کینٛہہ دٔلیٖل چھِ اَتہِ۔ تہٕ بہٕ تہِ چھُس پَکان اوٗرۍ، اَتہِ ما پھَسہٕ بہٕ کُنہِ ژھَلَس منٛز؟ اَتہِ ما پھَسہٕ بہٕ وٕچاہ پٲٹھۍ کُنہِ ژھَلَس وَلَس منٛز؟ تہٕ بہتر چھُ اور نہ گژھُن وۄنۍ یوت۔ تہٕ بہٕ وۄتھٕ، بہٕ تھاوٕ پَنٕنۍ کوٗشِش جٲری۔ یہِ تہِ مےٚ ییٚتہِ ٲسی، یَتھ تہِ منٛز مےٚ باسہِ، یہِ ہسا، اور ہسا گژھٕ بہٕ، مےٚ چھُنہٕ سُہ گژھُن کَرُن کِہیٖنۍ تہِ۔ نَتہٕ پھَسہٕ بہٕ تَتھ ژھَلَس منٛز۔ یہِ ووٚتھ تہٕ درٛاو پنٛنہِ وَتہِ بیٚیہِ۔ تَتہِ ییٚلہِ سٮ۪ٹھاہ پوٚک، گھنٹہٕ لوٚگ سا پَکنَس، 2 گھنٹہٕ لٔگۍ سا پَکنَس، أمِس آو دوٗرِ اَکھ پہاڑ اَکھ، چھُ ساروی کھۄتہٕ تھوٚد اَتھ۔ اَتھ گۄپھِ منٛز چھُ ساروی کھۄتہٕ تھوٚد پہاڑ، یہِ چھُ دُنیاہٕے اَکھ۔ تہٕ أمۍ کوٚر وۄنۍ یہِ کوٗشِش زِ بہٕ ہسا گژھٕ أتھۍ پہاڑَس پٮ۪ٹھ، اَتھ یُس اَتھ ٹھیوٚنٛگ چھُ، بہٕ کھسہٕ أتھۍ پٮ۪ٹھ، اَتہِ دِمہٕ بہٕ نظر، یہِ گۄپھ کۭژاہ بٔڑ چھِ، بیٚیہِ یی مےٚ ییٚتہِ کینٛہہ نَتہٕ کینٛہہ، کانٛہہ نَتہٕ کانٛہہ ذٔریعہٕ أتھۍ، کینٛہہ نَتہٕ کینٛہہ یی مےٚ ییٚتہِ أتھۍ۔ نَتہٕ چھُس بہٕ بٔلۍ پَکان، مےٚ گوٚو پٔتِم رٮ۪تھا پَکان، مےٚ کیٛاہ فٲیدٕ آو؟ تہٕ یہِ ووٚتھ تہٕ گوٚو اُکنُے اَتھ پہاڑَس کُن، یُس یہِ ساروی کھۄتہٕ تھوٚد پہاڑ اوس۔ اَتھ پہاڑَس چھِ اَکھ خٲصیت، یہِ چھُ ساروی کھۄتہٕ تھوٚد پہاڑ۔ اَتہِ چھِ روزان اَتھ ٹھِنٛگِس لایٹ جٲری۔ اَتھ چھَنہٕ لایٹ گژھان، آفتاب لایٹ کِہیٖنۍ تہِ۔ یہِ چھُ پَکان۔ 2 دۄہ لٔگۍ سا، 3 دۄہ لٔگۍ سا تہٕ ووت یہِ اَتھ پہاڑَس نِش۔ پہاڑَس کھسنَس چھِ لٔگِس 1-2 دۄہ۔ کھوٚت یہِ اَتھ وۄنۍ ٹھِنٛگِس، اَتھ بٔڑِس ٹھِنٛگِس پٮ۪ٹھ۔ تہٕ مگر ییٚمۍ ییٚلہِ نظر ترٛٲو اَتھ گۄپھِ منٛز اُکُن یُکُن، اَتھ، یہِ چھُ پہاڑَس پٮ۪ٹھٕے۔ اَتھ چھُنہٕ آسان اَتھ کُنی اَتھ گۄپھِ۔ أمۍ ییٚلہِ بۄن کُن ترٛٲو نظر، یہِ چھُ جنٛگلٕے یوت۔ ویران جنٛگل، کُلۍ، یارِ، رٲنۍ، دیودار، سٲرٕے ضروٗریات چھِ اَتھ جنٛگلَس منٛز۔ تہٕ بیوٗٹھ أتھی پَتھر۔ دوٚپُن، یَتھ ویران جنٛگلَس منٛز چھُنہٕ کِہیٖنۍ۔ ییٚتہِ اَگر بہٕ یَتھ ژھانٛڈٕ، بہٕ مَرٕ ییٚتی۔ یَتھ چھُ خبر کیٛاہ قٕصہ تیُتھ، سۄ چھَنہٕ مےٚ پَتہ کِہیٖنۍ تہِ۔ مےٚ اوس گۄڈٕ کھوج کَرُن، مےٚ اوس کینٛہہ نَتہٕ کینٛہہ گۄڈٕ ییٚتہِ کٲنٛسہِ وَنُن تَتہِ دُنیاہَس منٛزٕے، ییٚتہِ کِتھ کٲٹھۍ کیٛاہ چھُ، ہُتھ کٲٹھۍ کیٛاہ چھُ، مٲنٛتھٕر ییٚتہِ کیٛاہ دٔلیٖل چھِ۔ بہٕ چھُس نَژان یَتھ جنٛگلَس، مےٚ پھٕٹۍ زنٛگہٕ تہِ، بہٕ تھوٚکُس، مےٚ گٔے ییٖتیٛاہ دۄہ نَژان۔ مےٚ چھُنہٕ کانٛہہ ذٔریعہ یِوان تیُتھ أتھۍ زِ یُس مےٚ وَنہِ ہا مٲنٛتھرِ ہُنٛد۔ بہتر چھُ بہٕ ژَلہٕ واپسٕے گَرٕ۔ بہٕ کَرٕ تٔتی مٲلِس خدمت ہا۔ مےٚ چھُ غنیٖمت، بہٕ کَرٕ ہُتہِ، دِمہٕ یِمَن بوٚڑ نٔٹۍ۔ بہٕ آیَس لالچہٕ سۭتۍ اور، مگر ییٚتہِ چھُنہٕ مےٚ باسان کِہیٖنۍ تہِ قٕصہ۔ تہٕ بہٕ رَٹہٕ واپَس وَتھ۔ تہٕ یہِ چھُ وۄنۍ پَکان واپَس، ووٚتھ وۄنۍ واپَس یہِ گَرٕ کُن۔ مطلب، گۄپھِ نٮ۪بَر نیرُن۔ پَکان، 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 اَتھ اَمہِ جھٲڑی مٔنٛزۍ، کَنڈیو مٔنٛزۍ، کَنیو پیٚٹھۍ، اورٕ یورٕ، نہ چھُ کٲنٛسہِ ہُنٛد بوزان، أمِس چھِ گژھان وَتہِ وَتہِ آواز تہِ کیٛاہ تام تہِ۔ یہِ دَپان، بہٕ ڈَلہٕ وۄنۍ بیٚیہِ، پَکان سیوٚدُے اَتھ گۄپھِ۔ یُس یہِ گۄپھِ نِش واتہٕ بہٕ، بہٕ نیرٕ نٮ۪بَر ہُتھ دُنیاہَس۔ ٲخٕر کار ووت یہِ اَتھ گۄپھِ نِش، اَتھ گٔلِس نِش۔ تہٕ یہِ درٛاو نٮ۪بَر۔ أمِس چھُ یہِ خیال زِ بہٕ ہسا درٛاوُس رٮ۪تۍ کھنٛڈ نٮ۪بَر۔ تہٕ مٲلِس چھُ مےٚ ووٚنمُت، ژٕ ہسا ییٖزِ وٕہٕرۍ۔ بہٕ نیرٕ ریٚتی نٮ۪بَر، بہٕ وَنَس وۄنۍ تَتہِ نہ چھُ کِہیٖنۍ، تَتہِ نہ چھُ توٚر مےٚ سَمجھی۔ سُہ حظ چھُ یِتھ کٲٹھۍ، یِتھ کٲٹھۍ وَنَس بہٕ باقٕے دٔلیٖل تٔتی۔ تہٕ درٛاے ییٚمہِ گۄپھِ منٛز وۄنۍ نٮ۪بَر۔ یہِ چھُ وۄنۍ پنٛنِس شہرَس کُن پَکان۔ مگر أمِس باسیو یہِ بدلٕے کیٛاہ تام اَتہِ شہرا، یہِ چھُیی نہٕ تیُتھ تَتھ سۭتۍ رَلنٕے۔ یہِ چھُ دِوان اورٕ یورٕ نظرٕ۔ یہِ چھُ ژھانٛڈان پَنُن مکان۔ اَتہِ چھُنہٕ یِوان أتھی کینٛہہ۔ اَتہِ چھِ ترقی گٔمٕژ، اَتہِ چھِ لُکھ بدلیمٕتۍ۔ تہٕ یہِ چھُ دَپان، میون یہِ مکانَے اوس، پروردِگارا، یے گوٚو تہٕ گوٚو کوٚت؟ تہٕ یہِ چھُ کران اورٕ یورٕ معلوٗم، ہے، ییٚتھٮ۪ن اوس مکان۔ دوٚپُس، ہے، نہ سا، ییٚتھٮ۪ن اوس نہٕ کِہیٖنۍ، اوس، ییٚتھٮ۪ن کیٛاہ اوس؟ اَتھٮ۪ن اوس بدل، تَتہِ چھُ بدل مکان بنیومُت اَتھٮ۪ن، تَتہِ چھِ بٔڑ بِلڈِنٛگ بنیمٕژ۔ تہٕ یہِ چھُ اورٕ یورٕ کران معلوٗم، ہے، بہٕ ہسا اوسُس ییٚتی بسان۔ مےٚ ہسا ٲس رٮ۪تس کھنٛڈس پیٚیہِ مےٚ کامہِ رژھا اکھ۔ بہٕ ہسا اوسُس توٗرۍ، اورٕ آوُس، ییٚتہِ چھُنہٕ کِہیٖنۍ۔ دوٚپُن، یہِ چھُ پاگل۔ لُکو دوٚپ، یہِ چھُ پاگل۔ تہٕ لُکو ژھُن یہِ ژَرٲوِتھ، دوٚپُن، ہے، ژٕ ژَل ییٚتہِ، ژٕ چھُکھ ڈَلیومُت۔ یہِ چھُ وۄنۍ أتی معلوٗم کران، ہے، تُہۍ ؤنۍتو مےٚ، یہِ کیٛاہ دٔلیٖلا ییٚتہِ یِم مےٚ گام ٲسۍ وٕچھمٕتۍ، تِم چھِیی نہٕ آز۔ تِم مکان، تِم لُکھ تہِ چھِیی نہٕ آز۔ یہِ کیٛاہ دٔلیٖلا؟ دوٚپٮ۪س، ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کَتہِ اوسُکھ؟ دوٚپٮ۪س، ہے، مےٚ ہسا ٲس رٮ۪تَس کھنٛڈَس کٲم۔ بہٕ اوسُس اوٗرۍ گوٚمُت، اورٕ ہسا آوُس واپَس۔ ییٚتہِ نہ سا چھُ رَلنٕے تَتھ سۭتۍ کینٛہہ، ییٚتہِ نہ سا چھُ کِہیٖنۍ۔ مےٚ ہسا اوس مول ییٚتھٮ۪ن بسان فلٲنی مکانَس نِش۔ نِیَن نفر اوٚتھَن تہِ۔ اَتہِ نہ سا آز کِہیٖنۍ۔ سُہ کوٚت گوٚو؟ تہٕ یہِ چھُ ماننہٕ یِمَن، دَپان چھُکھ، ہے، تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، تۄہہِ چھُو میٛٲنِس زٔمیٖن قبضہٕ کوٚرمُت۔ شاید چھُو تۄہہِ تِم مٲرۍمٕتۍ۔ پانہٕ چھُ ییٚتھٮ۪ن مکان بَنٲومٕتۍ۔ تہٕ یہِ چھُ اورٕ یورٕ وۄنۍ یِم رِشتہٕ دار ژھانٛڈان، پۄپھٕ وۄپھٕ وغیرہ شغیرہ، اَتہِ چھُنہٕ کٕہٕنۍ یِمو منٛز نوٚنُے۔ تہٕ یہِ گوٚو پریشانہِ حال۔ لُکھ تہِ چھِس نہٕ مانان، دَپان چھِ، ژٕ چھُکھ پوٗرٕ ڈَلیومُت۔ تہٕ یہِ چھُ أتھی بِہِتھ اَکہِ ساتہٕ اورٕ آو نفرا اَکھ۔ أمۍ ووٚن، دوٚپنَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، آز کیٛاہ تٲریٖخ چھُ؟ ووٚنُس أمۍ ہارونَن، دوٚپنَس، ژٕ وَن تہٕ مےٚ تٲریٖخ کیٛاہ چھُ آز؟ تہٕ أمۍ ووٚنُس تیُتھ تٲریٖخا اَکھ، أمِس بیوٗٹھ وۄنۍ۔ دوٚپُن، یہِ چھُ ڈَلیومُت وۄنۍ یِہوٚے نفرٕے۔ ہارون دَپان، یہِ کیٛاہ وَنان مےٚ؟ اَہن سا، مےٚ چھِ ییٚتہِ تیٚلہِ گٔمٕتۍ اَتھ گۄپھِ منٛز درٛٲمتِس، مطلب، اورٕ ییٚلہِ بہٕ گوس، ییٚمہِ دۄہ بہٕ مٲلِس سۭتۍ اوسُس ییٚتہِ، تَتھ چھِ 200 ؤری تَنہٕ گٔمٕتۍ، یُس یہِ آز مےٚ تٲریٖخ چھُ وَنان۔ تہٕ 200 ؤری چھِ تَنہٕ گٔمٕتۍ، یَنہٕ بہٕ اور اَتھ گۄپھِ منٛز گوٚوُس۔ بہٕ جوان چھُس وُنہِ، بہٕ آسہٕ ہا بُڈیومُت، بہٕ آسہٕ ہا موٗدمُت اَکہِ زمانہٕ، بہٕ آسہٕ ہا آز برونٛٹھ 150 ؤری موٗدمُت۔ یہِ کیٛاہ وَنان؟ دوٚپمَس، ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ چھُکھا صحیح وَنان یہِ ڈیٹ؟ دوٚپُس، ہے، نہ سا، صحیح چھُ۔ دوٚپُن، شاید أمِس چھُ کیٛاہ تام دٮ۪ماغَس فرق، یہِ ووٚتھ، گوٚو بیٚیِس نِش۔ ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، مےٚ وَن تہٕ ڈیٹ کٔژِم آز، تٲریٖخ کٔژِم آز؟ تہٕ أمۍ نفرَن تہِ ووٚن أمِس ہُہَے کَتھ۔ تہٕ یُس یہِ ہارُن چھُ، یہِ بیوٗٹھ پَتھر، یہِ چھُ اَتھٕ مَران۔ یہِ چھُ دَپان، میٛانہِ زِندگی ہُنٛد مقصدٕے درٛاو نہٕ کینٛہہ۔ تہٕ أمِس توٚر یہِ سَمٕجھ، یۄس یہِ گۄپھ چھُ، اَتھ منٛز چھُ وقت رُکان۔ مطلب کہِ بہٕ گوٚوُس رٮ۪تَس اور، ییٚتہِ چھِ 200 ؤری گٔمٕتۍ۔ اگر بہٕ 2 رٮ۪تَن بیٚہمہٕ تَتھ گۄپھِ منٛز، ییٚتہِ گژھن 400 ؤری۔ اگر بہٕ 3 رٮ۪تَن بیٚہمہٕ تَتھ گۄپھِ منٛز، ییٚتہِ گژھن 600 ؤری۔ بٔے کَرٕ تہٕ کَرٕ کیٛاہ؟ مےٚ چھُنہٕ نہ کُنہِ مول، نہ کُنہِ موج، نہ باقٕے رِشتہٕ دار، نہ سُہ دُنیاہٕے۔ بہٕ آوُس تِتھِس دُنیاہَس منٛز، یَتھ 200 ؤری، یُس 200 ؤری برونٛٹھ چھُ۔ تہٕ مےٚ کیٛاہ فٲیدٕ آو تَتھ گۄپھِ منٛز یوٗتاہ گژھُن؟ تَتھ گۄپھِ منٛز چھُ وقت واریاہ رَکان، تہٕ بیٚیہِ چھُنہٕ بَڑان اِنسان کِہیٖنۍ تہِ۔ وۄنۍ بَڑٕہاوٕے بہٕ، سُہ تہِ چھُس نہٕ بَڑیومُت کِہیٖنۍ۔ تہٕ اَتھ گۄپھِ منٛز، یہِ چھِ جادوٗیی گۄپھ، اَتہِ چھُنہٕ وقتٕچ پَتہ لَگان کِہیٖنۍ تہِ۔ تہٕ أمِس پیوٚو سُہ مول یاد، دوٚپُن، تٔمۍ کۭژاہ سختی آسہِ تَمہِ پَتہٕ تُجمٕژ، تٔمۍ کۭتیٛاہ دَکہٕ آسن کھیٚمٕتۍ۔ تہٕ وٕہٕرۍ آسہِ بِچارٕ آمُت مےٚ تَتھ گۄپھِ نِش۔ پَتہٕ آسہِ ہا مےٚ سُہ پرٛاران، کِتھ کٲٹھۍ آسہِ مےٚ پرٛاران سُہ تَتہِ۔ تہٕ کوٗتاہ اِنتظار آسہِ ہا سُہ کَران، دٮ۪و میون نیٚچوٗ یی یورٕ جادوٗ کَمٲیِتھ۔ مےٚ تہِ روزِ ہا عزت، سُہ کَرِ ہا پاشا کورِ سۭتۍ۔ تہٕ أسۍ بساوہو عزتٕچ زندگی۔ تہٕ أمِس چھُ بِچارَس اوٚش وَسان أتھی بِہِتھ۔ یہِ چھُ دَپان، بٔے کَرٕ تہٕ وۄنۍ کَرٕ کیٛاہ؟ اگر بہٕ تٔتھۍ گۄپھِ منٛز بیٚیہِ گژھٕ، تَتہِ چھُنہٕ کینٛہہ حٲصلٕے یِوان مےٚ کینٛہہ، تَتہِ چھُنہٕ فٲیدَے۔ تہٕ تور گژھنہٕ سۭتۍ کیٛاہ کَرٕ بہٕ تَتھ؟ تہٕ کَران چھُ یہِ أتی اَتھ زِندگی منٛز، یُس یہِ نوٚو دور چھُ، أتھۍ منٛز چھُ کَران رٮ۪تھ اَکھ زٕ۔ مگر أمِس چھُ ہُہ دٮ۪ماغَس منٛز کیوٚم بِہِتھ۔ کیوٚم چھُس یہِ بِہِتھ کہِ مول آسہِ مےٚ پریشان تِمَن دۄہَن گوٚمُت۔ مےٚ کیٛاہ آو فٲیدٕ تور گژھُن؟ مےٚ مقصدٕے درٛاو تَتہِ کینٛہہ۔ تہٕ دۄیہِ ریٚتۍ چھُ یہِ وَنان، دَپان چھُ، بہٕ ہسا گژھٕ بیٚیہِ تَتھ گۄپھِ منٛز واپَس۔ اَمے غرضہٕ کہِ مےٚ یی مٲتھٕر، بہٕ کَرَن یہِ واپَس دُنیا۔ تَتہِ بَنہٕ بہٕ بوٚڑ جادوٗگر، پَتہٕ ہٮ۪کہٕ بہٕ کینٛہہ تہِ کٔرِتھ، پَتہٕ کَرٕ بہٕ راج یَتھ دُنیاہَس۔ بہٕ کَرٕ کٲم، چھُنہ صلاح، بہٕ کَرٕ واپَس تٔتی۔ جادوٗ سۭتۍ کَرٕ بہٕ گۄپھِ منٛزٕے وقت واپَس۔ بہٕ یِمہٕ تَتھ سُہ رٮ۪تھ، 2 رٮ۪تھ کٔژ، 3 رٮ۪تھ لَگہِ مےٚ تَتہِ، بہٕ کَرَن سُہ برونٛٹھ، بہٕ اَنَن سُہ فلٲنی ڈیٹَس، ییٚمہِ ڈیٹہٕ منٛز بہٕ تور گٔیَس۔ تہٕ ییٚلہِ بہٕ سۄ مٲتھٕر کَماوٕ تَتہِ کُنہِ طریٖقہٕ، تیٚلہِ یی سُہ وقت برونٛٹھ۔ تہٕ أمۍ کٔر وۄنۍ کوٗشِش، بہٕ ہسا گژھٕ اَتھ گۄپھِ منٛز واپَس۔ بہٕ نہ سا مانہٕ کِہیٖنۍ تہِ۔ ووٚتھ تہٕ درٛاے ییٚتہِ گۄپھِ کُن۔ بیٚیہِ نہ چھُ أمۍ کٲنٛسہِ ووٚنمُتُے اَتہِ، فلٲنی ہسا چھُ یِتھ کٲٹھۍ گوٚو، تَتہِ ہسا اوسُس بہٕ۔ یہِ اوس پننِسٕے دٮ۪ماغَس سۭتۍ سونٛچان زِ یَتھ کیٛاہ گوٚو۔ تہٕ وۄنۍ درٛاو یہِ پانَے، نہ چھِ کٲنٛسہِ پَتہٕے تَمہِ گۄپھِ منٛز تَتہِ کیٛاہ چھُ گژھان، تَتہِ چھا کیٛاہ، سُہ چھا بدل دُنیا، تَتہِ کیٛاہ دٔلیٖل چھِ، سۄ چھِ أمسٕے ہاروٗنسٕے یوت پَتہ۔ ہاروٗن ووٚتھ تہٕ یہِ گوٚو وۄنۍ واپَس۔ ییٚلہِ اَتھ گۄپھِ نِش ووت، سیٚدیو بیٚیہِ اَتھ گۄپھِ منٛز تہٕ گۄپھ چھُ بیٚیہِ تِژھٕے۔ اَمِچ وَتھ چھِ پَتہ اَمہِ گۄپھِ منٛز، یہِ چھِ وۄنۍ ہاروٗنسٕے یوت پَتہ، بیٚیہِ چھَنہٕ کٲنٛسہِ۔ تہٕ درٛاو وۄنۍ ہاروٗن بیٛاکھ اَکھ کہٲنی ہٮ۪تھ پانَس سۭتۍ زِ بہٕ ہسا ژاوُس یَتھ گۄپھِ منٛز بیٚیہِ اَکہِ لَٹہِ۔ مگر وۄنۍ نہ سا وۄنۍ مانہٕ بہٕ کِہیٖنۍ تہِ۔ چاہے بہٕ یَتھ گۄپھِ منٛز بَچہٕ، چاہے بہٕ یَتھ گۄپھِ منٛز مَرٕ، چاہے مےٚ کینٛہہ گژھِ، تہٕ مگر بہٕ نہ سا ہٮ۪مہٕ وۄنۍ پَتھ کینٛہہ۔ یا بَرٕ بہٕ یَتھ گۄپھِ منٛزٕے، یا بَسہٕ بہٕ ییٚتی۔ کیونکہ ہُتہِ آو نہٕ مےٚ تیُتھ کانٛہہ مقصدٕے، یوٚتام نہٕ بہٕ مٲتھٕر ییٚتہِ کَماو، یوٚتام بہٕ یَتھ جادوٗ کَماو، اَدٕ گژھٕ بہٕ واپَس۔ ییٚتہِ گوٚو وۄنۍ بُتھ لاگُن بدل۔ وۄنۍ گٔے یَتھ گۄپھِ ژھَلہٕ سۭتۍ یہِ مٲتھٕر ہیٚنۍ۔ ژھَلہٕ سۭتۍ ہٮ۪مَس بہٕ وۄنۍ، توٚتام نہٕ مانہٕ نہٕ بہٕ کینٛہہ۔ وۄنۍ یۄس تہِ ضروٗریات یی مےٚ، وۄنۍ ڈالَن بہٕ سۄ ضروٗریاتٕے۔ وۄنۍ چھِ مےٚ چالٲکی ییٚتہِ کَرٕنۍ۔ وۄنۍ چھُ مےٚ سُہ طریٖقہٕ ییٚتہِ اپناوُن، ییٚمہِ طریٖقہٕ سۭتۍ ییٚتِچ یہِ ضروٗریات، یۄس تہِ جِنہٕ ضروٗریات آسہِ، یۄس تہِ بَلاے آسہِ، یۄس تہِ کانٛہہ جاندار اِنسان آسہِ یَتھ منٛز، تٔمِس ہٮ۪مہٕ بہٕ وۄنۍ یہِ۔ أمۍ کیٛاہ کوٚر اَمہِ پَتہٕ؟ ژٕ وَنہٕ بہٕ پَتہٕ۔ پارٹ 4 منٛز۔ باقٕے السلام علیکم۔